أسۍ پرو الوداع، کینٛہہ بند پرٕ بہٕ اَمِکۍ۔ بس أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ تِکیٛازِ وۄنۍ یِم 5 منٹ گٔے تُہنٛدِ طرفہٕ، 5 منٹ گٔے وۄنۍ میانہِ طرفہٕ، ٹایم ما روٗد؟ ہاں؟ چلو، ماشاء اللہ، ظہوٗر احمد چھُ دِوان 3000 رۄپیہِ مسجد خٲطرٕ، شیٖشن خٲطرٕ۔ رۄبا، أمۍ سُنٛد دیُن کر قبوٗل۔ تھٲیِو لیکھِتھ۔ أمۍ سُنٛد دیُن کر قبوٗل۔ تُہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ افسوس از گوہم جدا اے ماہ الوداع، افسوس از گوہم جدا اے ماہ رمضان، اے ماہ رمضان الوداع، اے ماہ۔ اوسُم تمنا بیش حد امہِ خط و خالے کرٛیش حد، اوسُم تمنا بیش۔ کرٛیش حد، جان و جگر کرہے فدا اے ماہ الوداع، جان و۔ اے ماہ، اے ماہ رمضان۔ افسوس از گوہم جدا اے ماہ۔ رخصت ہیوٚتُن ماہ صیام، ہووُن مۄکھتووُن سلام۔ اللہ، رخصت ہیوٚتُن ماہ صیام، ہووُن مۄکھتووُن سلام۔ اوسُس بلا شک یی مُدعا ماہ رمضان الوداع، ترٛووُم تراویح بیٚیہِ صلات، ترٛٲوِم فرٲیض۔ دَپُس، میانہِ رۄبا، ترٛٲوٕم تراویح بیٚیہِ صلات، ترٛٲوِم فرٲیض واجبات سُنت کوٚرُم نہٕ کینٛہہ ادا۔ اے ماہ الوداع، سُنت کوٚرُم نہٕ کینٛہہ ادا۔ اے ماہ۔ وُچھمُت مےٚ اوسُم در کتاب 10 لچھ گۄناہ گار۔ وۄنۍ آسان أسۍ تہِ تِمو منٛز۔ وُچھمُت مےٚ اوسُم در کتاب 10 لچھ۔ وقتاً شیرہا۔ الوداع اے ماہ رمضان، الوداع۔ اللہ، کینٛہہ چھُم نہٕ معلوم کیٛاہ کرٕ۔ کٲنٛسہِ معلوٗم؟ معلوٗم چھا کٲنٛسہِ؟ آز عیٖد لوٚب، خبر بیٚیہِ عیٖد آسہِ نا؟ ہاں؟ بیٛاکھ عیٖد گٔے دوٗر کتھ، صُبحس آسہِ نا؟ کٔمِس چھُ معلوٗم؟ اللہ۔ کیٛاہ چھُم نہٕ معلوم کیٛاہ کرے تا سالِ دیگر ما مرے، کیٛازِ ٲخر چھُ دُنیا بے وفا۔ اے ما واے ٲخر چھُ دُنیا بے وفا، اے ماہِ۔ الوداع اے ماہِ رمضان، الوداع اے ماہِ۔ دپُس دوبارٕ ما آسے دفن، ول موٗد مےٚ ما۔ واے میانہِ رۄبا، مےٚ کتہِ چھے پتہ؟ میانہِ رۄبا، مےٚ کتہِ چھے پتہ بہٕ آسہٕ بیٚیہِ کہِ ماہِ رمضان؟ بہٕ آسا پٔزۍ پٲٹھۍ یہِ زوٚو بیٚیہِ حیات؟ مےٚ کتہِ چھے معلوٗم؟ توے تُل تہٕ وۄنۍ رحمتُک قلم، توے تُل تہٕ وۄنۍ مغفرتُک قلم۔ از کر تِم نارس گُلزار، از یتھ جماعتس نارس گُلزار۔ رۄبا، اسہِ ٲسٕے ماہِ رمضانس پٮ۪ٹھ نظر، اگر باقی گۄناہ گٔے باقین دۄہن، ول ماہِ رمضان واتہِ، اتھ منٛز کرکھ شفا، اتھ منٛز بخشکھ سانٮ۪ن گۄناہن، معٲفی دِکھ رۄبا۔ خبر اسہِ چھے نہٕ پتہ سانٮ۪ن گۄناہن گوٚوا معاف کِنہٕ اسہِ کھٔتۍ اورٕ کی گۄناہ۔ کیٛاہ پتہ، وۄنۍ کُس دۄہ یِیَم، وۄنۍ کر ژھارٕ بہٕ مغفرت میانہِ رۄبا، وۄنۍ کر پھُٹہٕ بہٕ، ییٚلہِ نہٕ بہٕ ماہِ رمضانس پھُٹُس تہٕ وۄنۍ کر پھُٹہٕ؟ توے میانہِ رۄبا، مےٚ کتہِ چھُے معلوٗم بہٕ آسا بیٚیہِ کِنہٕ نہٕ آسا مغفرت، مگر مغفرتٕچ چھم ضروٗرت، مگر نارِ جہنم نِش آزٲدی ہٕنٛز چھم ضروٗرت، جنتٕچ چھم ضروٗرت، چانہِ فضلٕچ چھم ضروٗرت۔ توے چھُ ونان دپان، اللہ اکبر، دوبارٕ ما آسے دفن، ول موٗد مےٚ ما، واے ول موٗد مےٚ ما آسم کفن، ول موٗد۔ دپُس بند بند مےٚ ما آس نم جدا، اے ما۔ واے تتہِ مےٚ بند بند ما آس نم جدا۔ ییٚتہِ چھُس بہٕ یِمو نَریو سۭتۍ بیٚیِس ظُلُم کران، ییٚتہِ چھُس بہٕ یِم قدم تُلان بیٚیِس تکلیف واتناونہٕ خٲطرٕ، ییٚتہِ چھُس بہٕ یہِ زٮ۪و کران بیٚیِس تکلیف دِنہٕ خٲطرٕ استعمال، ییٚتہِ چھُس بہٕ یہِ پنٕنۍ نظر کران بُرٕ وٕچھنس منٛز استعمال۔ مگر مےٚ کتہِ چھُ معلوٗم، خبر یِم سٲری بند بند ما آسنم مےٚ تتہِ جدا بیٚیہِ چیٖز۔ مگر میانہِ خٲطرٕ کُس منٛگہِ پتہٕ مغفرت، ییٚلہِ نہٕ مےٚ موٚنگ پننہِ خٲطرٕ مغفرت؟ مےٚ کُس کرِ، میانہِ خٲطرٕ کُس منٛگہِ مغفرت؟ میانہِ رۄبا، مےٚ کتہِ کرکھ پتہٕ ژٕ معاف؟ توے چھُ ونان عاشق دپان، بند بند مےٚ ما آس نم جدا۔ اے ماہِ رمضان، رمضان۔ رمضان الوداع ماہِ۔ اے ماہِ رمضان الوداع۔ رۄبا، أسۍ منٛگان از کر سٲنِس نارس گُلزار، سٲنِس نارس کر گُلزار، سون الوداع پرُن تھاو قبوٗل، سون الوداع پرُن تھاو قبوٗل۔ اسہِ تٔجی نہٕ ماہِ رمضانس قدر کرٕنۍ کینٛہہ، مگر رۄبا، اسہِ چھُ معلوٗم، ژےٚ چھُے نا معلوٗم، أسۍ چھِ ناتوان، أسۍ چھِ پتھر پیٚمٕتۍ۔ رۄبا، أسۍ پتھر پیٚمٕتۍ، تُل تہٕ وۄنۍ تھوٚد۔ میانہِ رۄبا، تُل تکھ یِم سٲری پتھر پیٚمٕتۍ از تھوٚد۔ از کر تکھ پننِس فضلس امیدوار، پننِس رحمتس امیدوار۔ محترم بشیر احمد ڈار، أمۍ سُنٛد والد محترم چھُ دِوان، شاید چھِم 10,000۔ 10,000، 10,000 رۄپیہِ مزید پاکس۔ رۄبا، أمۍ سُنٛد دیُن کر قبوٗل، أمۍ سُنٛد دیُن کر قبوٗل، پننٮ۪ن حالن پٮ۪ٹھ کر رحم۔ بیٚیہِ چھُ بیٛاکھ دوس ییٚتہِ، تٔمۍ دِتۍ 10,000، مگر ناو ووٚنُن نہٕ کینٛہہ۔ دوٚپُن، ناو چھُنہٕ وَنُن کینٛہہ۔ ٹھیٖک چھا؟ تٔمۍ دِتۍ 10,000 مزید پاکس۔ بیٚیہِ چھُ اَسہِ بیٛاکھ تہِ دوس اکھ، أمۍ سُنٛد تہِ چھُنہٕ ناو ہیوٚن کینٛہہ۔ یہِ تھاو بہٕ سیوٚدُے بنٛد۔ ناو چھُنہٕ ہیوٚن کینٛہہ، أمۍ تہِ دِتۍ 10,000 بیٚیہِ۔ حال صٲب۔ أمۍ تہِ دِتۍ 10,000 بیٚیہِ۔ رۄبا، یِہُنٛد دیُن کر قبوٗل۔ بیٚیہِ دوس، تٔمۍ دِتۍ 500، تٔمِس چھِ بیٚنہِ بے اولاد۔ رۄبا، تٔمِس کر نیک اولاد عطا، تٔمِس کر اولاد صالح عطا۔ بیٚیہِ دوس، تٔمۍ دِتۍ ییٚتہِ 500 ممبرس خٲطرٕ، مگر تٔمۍ دِتۍ اَمہِ نیتہٕ، دوٚپُن، بہٕ چھُس دِوان ممبرس برن لول، داوودی صٲب گوٚژھ گژھُن رِہا۔ رۄبا، أسۍ چھِ منٛگان، تُہُنٛد عیال تہِ آسہِ تَتھ، تِم تہِ آسان وٕچھان۔ اللہ، تِم تہِ آسان وٕچھان۔ تُہُنٛد عیال تہِ آسہِ وٕچھان، سون بابہٕ صٲب نیرِ تبلیغ کرنہِ۔ تِم لُکھ تہِ آسان پیاران۔ آز یی داوودی صٲب، خطبہ عیٖز دی، عیٖز ہُنٛد خطبہٕ دی پانہٕ داوودی صٲب۔ مگر سُہ تہِ آسہِ تشنہٕ تَتہِ۔ عٲلِم بنٛد گژھُن۔ عٲلمس چھُنہٕ لوے کھوے دیٖنس سۭتۍ۔ عٲلِم چھُ نبی سُنٛد وٲرِث۔ عٲلِم چھُ وٲرِث نبی سُنٛد۔ ییٚلہِ یِہوٚے یی قٲد کرنہٕ، بنٛد کرنہٕ، تٔمِس کُس سکوٗن آسہِ؟ یہِ چھُ باسان سکوٗن آسہِ۔ کُس سکوٗن آسہِ؟ دَپان، آز مےٚ گژھِ عیٖد ہُنٛد دۄہ مےٚ گژھِ۔ دَپان، آز کٔرتن سون قائد محترم داوودی صٲب آزاد۔ دَپان، داوودی صٲب کٔرتن آزاد۔ دَپان، داوودی صٲب کٔرتن آزاد۔ أمِس سۭتۍ چھِ بیٚیہِ تہِ کینٛہہ علماء کرام آمٕتۍ قٲد کرنہٕ، دَپان، تِم تہِ کَرُکھ آزاد۔ محترم ویری صٲب تہِ کَرُن آزاد۔ ویری صٲب تہِ کَرُن آزاد۔ فردوس قادری صٲب، تِم تہِ چھِ قٲد آمٕتۍ کرنہٕ، دَپان، تِم تہِ کَرُکھ آزاد۔ عبدالمجید ڈار چھُ ییٚمے سایڈُک کَتہِ تام روزان۔ تِم تہِ چھِ آمٕتۍ قٲد کرنہٕ، رۄبا، تِم تہِ کَرُکھ آزاد۔ تِہُنٛد عیال آسہِ پیاران وٕنکیٚنَس۔ تِمن آسہِ یہِ عیال پیاران۔ تِمن آسہِ نہٕ پانہٕ تہِ گژھِ سکوٗنٕے۔ کیٛاہ عٲلمَس کَتہِ یِیہِ اَمہِ ورٲے سکوٗن؟ تِم کِتھ پٲٹھۍ آسَن تیٚلہِ زِندگی گُزاران، رات گُزاران، دۄہ گُزاران؟ تِم آسنَے زَن جانوَر گٔمٕتۍ قٲدَس منٛز۔ رۄبا، تِم کَرُکھ آزاد۔ تِہِنٛزِ آزٲدی ہُنٛد بندوبست کر۔ حاکمن ہٕنٛدٮ۪ن دِلن منٛز ترٛاو تہٕ رحم، تاکہِ تِمن کرہن آزاد، تاکہِ تِمن کرہن آزاد۔ رۄبا، آز اوٚن مےٚ یہِ عیٖد وسیٖلہٕ، عیٖد ہُنٛد دۄہ اوٚن مےٚ یہِ وسیٖلہٕ۔ رۄبا، یہِ گُزشتہٕ ماہِ رمضان تہِ آو، یہِ ماہِ رمضان اوٚن مےٚ یہِ وسیٖلہٕ۔ راتھ اوس نہٕ جمعۃ الوداع، سُہ جمعۃ الوداع اوٚن مےٚ یہِ وسیٖلہٕ۔ آز کرُکھ تِم آزاد۔ بیٚیہِ یِم تہِ باقٕے قٲدی چھِ آمٕتۍ قٲد کرنہٕ، رۄبا، تِم سٲری کرُکھ آزاد۔ تِم واتناوُکھ بصحت و سلامت عیالس منٛز۔ تِمن کۄس عیٖد آسہِ وٕنکیٚن؟ تِہنٛدٮ۪ن گرِکٮ۪ن، رۄبا، تِم تہِ کر خوشی منٛز شٲمِل۔ تِمن تہِ دِ سۄ خوشی واپس۔ سۄ خوشی چھےٚ یی تِمن تیٚلہِ واپس، ییٚلہِ تِہِنٛدۍ تِم قٲد گٔمٕتۍ واپس یِن۔ رۄبا، تِمن کر تہٕ سۄ خوشی بیٚیہِ واپس عطا۔ سۄ نَیہِ سرٕ کرُکھ سۄ خوشی واپس عطا۔ رۄبا، بیٚیہِ چھِ منٛگان سٲنِس نارس کر گُلزار، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ چلو، وٕچھ ہمشیر، رۄبا تٔمِس کر اولادِ نرینہ عطا۔ تٔمِس چھِ ژےٚ کورِ کٔرمٕژ عطا، اولادِ نرینہ کَرُس عطا۔ رۄبا تٔمِس کر اولادِ نرینہ عطا۔ رۄبا یِہُنٛد سون وَنُن کر قبوٗل۔ رۄبا یِہُنٛد دیُن کر قبوٗل۔ وٕنہِ وٲژ مےٚ انفارمیشن، اوٚتام وٲژ یہِ کوٗتاہ چھُ لگ بگ؟ 1 لچھ پلس گوٚو جمع اَسہِ کُس؟ 100۔ چلو، 1,40,000۔ 1,40,000 گوٚو جمع اَسہِ۔ تَمہِ کھۄتہٕ زیادٕ آسہِ گوٚمُت، یہِ چھُ تی، ژےٚ لیکھناو۔ ٹھیٖک چھا؟ گوٚو، انشاءاللہ، یہِ گژھِ ریکارڈ روزُن۔ مےٚ پتہٕ تہِ گژھِ تۄہہِ یاد کرُن، انشاءاللہ۔ انشاءاللہ۔ رۄبا، آز چھِ منٛگان یِمو بوٚرُے لول آز۔ یِم چھِ کران میٲنِس وننس قدر۔ بہٕ چھُس ہمیشہِ تھکان یہِ کتھ۔ میٲنِس وننس چھِ یِم قدر کران، رۄبا، یِہنٛدٮ۪ن خانن کر قدر۔ رۄبا، یِہنٛدِس عیالس کر قدر۔ رۄبا، یِمن بوٚر لول۔ یِمو بوٚرُے چٲنِس خانس لول۔ یِمو بوٚرُے مسجد لول۔ رۄبا، آز کر یِہنٛدِس نارس گُلزار۔ رۄبا، آز کر یِہنٛدِس نارس گُلزار۔ رۄبا، کمہِ آیہِ اوٚنُے یِمو پنُن پونٛسہٕ، پنُن ٹوٹھ مال چانہِ وتہِ منٛز کوٚرُکھ خرٕچ۔ رۄبا، یِتھۍ بندٕ شوٗبن نہٕ وۄنۍ جہنمس منٛز کینٛہہ۔ رۄبا، یِتھۍ بندٕ شوٗبن نہٕ وۄنۍ دربدر کینٛہہ۔ یِتھۍ بندٕ شوٗبن نہٕ وۄنۍ بیکار کینٛہہ۔ یِمن گژھِ آسُن رُت روزگار۔ رۄبا، یِمن گژھِ آسُن رُت روزگار۔ بے روزگار۔ پروردگار رُت روزگار۔ ربا، یِم بندٕ شُبن نہٕ وۄنۍ پریشانہِ حال کینٛہہ۔ یِم چھِ چانہِ وَتہِ منٛز خرٕچ کرنہٕ وٲلۍ۔ ربا، یِہِنٛدۍ غم تہٕ مُصیٖبت کر وۄنۍ دوٗر، یِہِنٛدۍ تکلیٖف کر وۄنۍ دوٗر۔ ربا، یِم شُبن نہٕ وۄنۍ بے اولاد کینٛہہ، اولاد دادِ گژھن یِم ڈاکٹر وانن گژھٕنۍ کینٛہہ۔ یِہُنٛد طبیٖب ہے ژٕے چھُکھ، یِہُنٛد طبیٖب ہے ژٕ تہٕ بیٚیہِ چون نبی چھُ۔ ربا، یِمن کر تہٕ پنٕنۍ طبابت، یِمن سوز تہٕ نیک اولاد، یِمن کر اولاد صالح عطا۔ یِمو ممبرس لول کوٚر، ربا، تِمن بر لول، تِہنٛدٮ۪ن خانن بر لول۔ ربا، یِم تہِ بٮ۪مار، تِمن شفا، حٲضِر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ محترم امتیاز صٲبس چھِ والدہ محترمہ بٮ۪مار، تٔمِس بخش شفا۔ یا اللہ، بخشُس شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ ربا، تُہنٛدٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ غلام نبیَس چھِ بچی بٮ۪مار، تٔمِس تہِ بخش شفا۔ یِم تہِ بٮ۪مار، تِمن شفا۔ یِم تہِ بٮ۪مار، تِمن شفا۔ یِم ہسپتال وانن اندر زیر علاج، تِمن شفا۔ یِم گرن منٛز در بستر، تِمن شفا۔ حٲج صٲبس گرٕ واجِنۍ بٮ۪مار، تٔمِس تہِ شفا۔ تمامن بخش شفا۔ ربا، یِہُنٛد مےٚ ناو چھُ یاد، یِمو نہٕ پنٕنۍ غم ؤنِتھ، کٲنٛسے چھُنہٕ ؤنِتھ ہٮ۪کان ژےٚ سوا۔ ربا، تِہنٛدِس نارس تہِ کر گُلزار، تِہنٛدٮ۪ن حالن پٮ۪ٹھ تہِ کر رحم، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا، کۭژاہ کورِ چھِ وٕنکیٚنس تِم تہِ یِم بے نکاح چھِ، رسمن رٮ۪واجن چھِ مٲرمٕتۍ۔ تِمن چھُنہٕ اجازت دِوان حالات، تِم نیرہن بازر، تِم کورِ وٲلۍ تہِ نیرہن بازر پننہِ کورِ ہٮ۪تھ۔ مگر ربا، تِمن چھُنہٕ اجازتٕے میلان، حالات چھِنہٕ اجازتٕے دِوان۔ ربا، تِمن تہِ کر تہٕ دولت عطا۔ ربا، تِمن کر تہٕ سورُے سامان عطا۔ تِمن کر تہٕ عرشُن خرٕچ عطا۔ تِمن کر تہٕ عرشُن خرٕچ عطا۔ تِہنٛزن کورٮ۪ن ہٕنٛدِ نکاحُک بندوبست کر۔ کۭتیاہ لڑکہٕ چھِ بے نکاح۔ ربا، تِمن سوز رٕتۍ نکاح۔ ربا، بیٚیہِ چھِ أسۍ طلبگار سٲری ہدایتٕکۍ۔ ربا، سارنٕے کر ہدایت۔ سارنٕے کر ہدایت۔ ربا، سارنٕے کر ہدایت۔ سون نفس بناو پاک۔ سون نفس بناو پاک۔ ربا، چھِ تزکیہ نفسٕچ کتھ کران۔ ربا، سٲنِس نفسس منٛز یِم تہِ غلاظت چھِ، تِم کر دوٗر۔ سٲنِس نفسس منٛز یِم تہِ گندگی چھِ، تِم کر دوٗر۔ ربا، بیٚیہِ چھِ منٛگان سانٮ۪ن امواتن کر مغفرت۔ حٲضِر امواتن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت۔ ربا، حٲضِر امواتن کر مغفرت۔ ربا، یِم پرُس ٲسۍ یتھ عیٖز پرن حیات آسی قبرن منٛز بند، تِہنٛزٕ قبرٕ کر پُر نوٗر، تِہنٛزٕ قبرٕ ول پننہِ نوٗرٕ سۭتۍ۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم، دیٖدارِ خود کرُکھ عطا، دیٖدارِ نبی کرُکھ عطا۔ یا اللہ، جنت کٮ۪ن اعلیٰ مقامن منٛز کرُکھ جاے، جنت الفردوس کرُکھ عطا۔ محترم ظفر صٲبس چھِ ہمشیر بے اولاد، تِمن سوز نیک اولاد، اولاد صالح کرُس عطا۔ آخرس پٮ۪ٹھ کرو بیٚیہِ دعا۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔